القرآن۔ وقال النبي صلى الله عليه وسلم: إن أوليائي تحت لوائي لا يعرفهم سواي. الحديث. فقد قال الله تبارك وتعالى في شأن حبيبه الكريم: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. یس یس پننِس تاجدارس سۭتۍ محبت تہٕ عقیدت تہٕ احترام چھُ، سُہ پرِ اکہِ مرتبہٕ بڑِ بڑِ اکہِ لٹہِ، اللهم صل على سيدنا محمد. صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، وعلى آلك وأصحابك يا شفيعنا يوم الجزاء. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم، محمد سيد الكونين والثقلين والفريقين من عرب ومن عجم. هو الحبيب الذي ترجى شفاعته لكل هول من الأهوال مقتحم. يا أكرم الخلق ما لي من ألوذ به سواك عند حلول الحادث الهمم. يا رب بالمصطفى بلغ مقاصدنا واغفر لنا ما مضى يا واسع الكرم. ثم الرضا عن أبي بكر وعن عمر وعن علي وعن عثمان ذي الكرم. نعتِ مبارک چھُ اورے آمُت وننہٕ۔ بہرحال، درمیانہِ موضوع ہٮ۪کو أسۍ نعتِ پاک پٔرِتھ، مگر وٕنکٮ۪س پرٕ بہٕ اکھ نعتیہ کلام تُہنٛدِس خدمتس منٛز۔ محترم مولانا داوودی صٲبُن، تہٕ مےٚ چھُ پوٗرٕ اُمید انشاءاللہ سٲری عاشقانِ نبی، عاشقانِ اولیاء دِن اتھ انشاءاللہ ساتھ۔ ییٚمہِ آیہِ بہٕ پرٕ، تَمہِ آیہِ پٔرِو تُہۍ تہِ۔ دَپُس، یا نبی بوز زارٕ پار، یا نبی بوز۔ یِتھ پٲٹھۍ نہ، یِتھ پٲٹھۍ نہ، یِتھ پٲٹھۍ نہ۔ یہِ نہ چھُنہٕ پرنُک طریٖقہٕ، یہِ چھُنہٕ طریٖقٕے۔ بڑِ پہن پٔرِو۔ دَپُس، یا نبی بوز زارٕ پار، یا نبی۔ نوٗر چونُے آشکار، نوٗر۔ آ یا نبی۔ بڑِ بڑِ یا نبی۔ دپس چھُس بہٕ چونُے داغدار، چھُس بہٕ یا نبی بوز زارٕ پار۔ آش ہٮ۪تھ چھُس بہٕ آمُت، آش ہٮ۪تھ با اُمید گرِ درٛامُت، با اُمید۔ ژٕے حض میونُے ذِمہٕ دار یا نبی۔ بڑِ ؤنِو، بڑِ ؤنِو، ژٕے حض میونُے ذِمہٕ دار یا نبی۔ دربار چون یِم آے، دربار زاما خٲلی درٛاے، زاما۔ عفو حض چھُ چونُے کار یا نبی۔ آہا، عفو حض چھُ چونُے کار۔ درودن بیٚیہِ سلامن، درود گوش تھٲوِو عاشقن، گوش میانہِ نبی بلہِ چونُے بیمار یا نبی۔ بڑِ ؤنِوس بلہِ چونُے بیمار یا نبی۔ آفات بلیاتو، آفات بلی زیر کٔرمٕتۍ چھِ دُشمنو، زیر۔ ٹاٹھہِ نبی، ٹاٹھہِ نبی، یی نَے میونُے آر یا نبی۔ اَتھٕ نٮ۪بر، اَتھٕ نٮ۪بر، دَپُس، یی نَے میونُے آر۔ کر قربان زو جان، کر قربان۔ داوودی چھُے ونان، داوودی چھُے۔ نبیا چھُکھ حض میونُے سردار یا نبی۔ نبیا چھُکھ ژٕ میونُے سردار یا نبی۔ نور چونُے آشکار یا نبی۔ چھُس بہٕ چونُے داغدار یا۔ اللهم ارحم حالنا۔ اللهم ارحم حالنا وارحم عيالنا واهد أولادنا۔ یا اللہ، واحفظ أموالنا۔ اللهم احفظنا يا حفيظ يا فياض من جميع البلايا والأمراض۔ اللهم بارك لنا في رجب وشعبان۔ اللهم بارك لنا في شهر شعبان وبلغ لنا إلى رمضان، وبلغ لنا إلى رمضان. اللهم أحينا على الإسلام يا الله وأمتنا على الإيمان، فالله خير حافظا وهو أرحم الراحمين. آمين. وصلى الله على سيدنا محمد وعلى آله وأصحابه أجمعين. معزز و محترم، ذی عزت، نہایت ہی قابل صد احترام، مکرمی محترمی مولانا شوکت صاحب قبلہ مد ظلہ علیہ و مکرمی عزیز من، محب من، محترم اسحاق صاحب و مکرمی محترم فاروق صاحب، جملہ اوقاف جامع مسجد شریف ہذا و زیارت شریف ہذا و دیگر محترم بزرگ حضرات، نوجوانان ملت اسلامیہ، عزیز ساتھیو، ٹاٹھس نبی صلی اللہ علیہ وسلم سٕنٛدیو ٹاٹھیو ٹاٹھیو عاشقو تہٕ دیوانو، اولیاء کرام ہٕنٛدیو محبانو پروانو، آل جموں و کشمیر تحریک صوت الاولیاء سۭتۍ وابستہٕ گژھن والیو، زرکنہٕ کیو لولہٕ والیو، بالخصوص معزز باوقار ذی وقار اسلامی پردہ نشین خواتین و حضرات، ماجہِ بیٚنیو اور ہمشیرو، مےٚ ناچیز سٕنٛز سلام کرن سٲری قبول۔ السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ جزاکم اللہ خیر الجزا فاحسن الجزا فی الدارین۔ کائنات کِس پروردگارس کُن بے حد حمد و ثنا، ییٚمۍ عظمت وٲلۍ تہٕ شانہٕ وٲلۍ پروردگار عالمین خداین اسہِ نماز مغرب باجماعت پرنُک توفیق بخش۔ بعد مغرب دیُتُن ییٚتھۍ پننِس عظمت وٲلِس گرس منٛز بیہنُک توفیق۔ پروردگار عالمین کٔرِنۍ قبول پننہِ بارگاہہِ منٛز۔ تھٲیِو ٹھیٖک چھُ، یہِ چھُ ٹھیٖک۔ بعد از حمد و ثنا بنن لاتعداد درود و سلام تُہُنٛد تہٕ میون غمخوار سردار ذمہٕ دار رہبر و رہنما، أچھن ہُنٛد شہجار، دلن ہُنٛد قرار، جناب حضرت احمد مجتبیٰ محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدِس بارگاہ بے کس پناہ ذات مبارک درِ دربار گوہر بارس اندر، ییٚمِس پایہِ بٔڑِس محبوب سٕنٛدِس داغدار تہٕ غلام چھِ۔ بہرحال، مےٚ ناچیزس سپدے پننٮ۪ن زِٹھٮ۪ن ہٕنٛدِ طرفہٕ حُکمن دعوت۔ بہٕ ناچیز سپدیوس حاضر خدمت تُہنٛدِس خدمتس منٛز۔ ژوٗرِم پروگرام چھُ مےٚ یہِ آز زرکنس منٛز۔ چھُنا؟ خبر تۄہہِ ما آسہِ یاد غٲلباً۔ ماشاء اللہ۔ گۄڈٕنِکۍ زٕ پروگرام دِتۍ مےٚ ییٚتہِ جُمعہن دۄہن پٮ۪ٹھ۔ یِمن پروگرامن منٛز مےٚ گۄڈٕنِکِس پروگرامس منٛز پزیٛاو فضیلت عید میلاد النبی صلی اللہ علیہ وسلم، ییٚمہِ دۄہ تُہۍ ہوٚتہِ عیدگاہس منٛز ٲسِو نٮ۪ماز پران۔ یاد چھُوا؟ الحمدللہ۔ دوٚیِم پروگرام اوس ییٚتھٕے، ییٚتھۍ ممبرس پٮ۪ٹھٕے، ییٚتھۍ مسجد پاکس منٛزٕے۔ تَمہِ دۄہ پزیٛاو مےٚ ادبِ نبی صلی اللہ علیہ وسلم، یتھ پتہٕ مولانا ارشد صٲبن تہِ تصدیٖق کریاے، وضاحت کریاے۔ ترٛیٚیِم پروگرام اوس، یُس زن انٹرنیشنل پروگرام اوس، آل جموں و کشمیر تحریک صوت الاولیاء، جناب حضرت علامہ مولانا شیخ یمن، شیخ ایران، شیخ عرب، شیخ عجم، غازی ملت، فاتح کشمیر، قائد انقلاب، امیر اعلیٰ آل جموں و کشمیر، مرکزی ادارہ تحریک صوت الاولیاء، استاد من، سرتاج من، امام من، خطیب من، رہبر من، مرشد من، امیر من، استاذ من، سرتاج من، سرتاج من عبدالرشید داودی صاحب قبلہ مدظلہ العالی۔ تمہِ دۄہ کریاو نہٕ مےٚ ییٚتہِ بیان کینٛہہ، تمہِ دۄہ پزیاے مےٚ نعت شریٖفٕے یوت۔ خبر یہِ تہِ ما آسہِ تۄہہِ یاد، تمہِ دۄہ گۄڈٕنیُک نعت پوٚر مےٚ اردوٗ پٲٹھۍ تہٕ دوٚیِم نعت پوٚر پتہٕ مےٚ کٲشِر پٲٹھۍ، یُس تۄہہِ فیس بُکس پٮ۪ٹھ تہِ، یوٗٹیوٗبس پٮ۪ٹھ تہِ غٲلباً ایویلیبل آسِوٕ۔ گۄڈٕنیُک پوٚر مےٚ اردوٗ پٲٹھۍ نعت، خدا بھی حق، نبی بھی حق، کتاب اللہ نے بولا ہے، خدا حق بھیجنے والا، نبی نے حق تو بولا ہے۔ دوٚیِم پوٚر مےٚ پتہٕ قبلہ فردوس صٲبنہِ حُکمہٕ مُطابق تُہنٛدِس خدمتس اندر، دربارِ نبی چھُ عالی، نیران نہٕ ییٚتہِ کانٛہہ خٲلی۔ بہرحال، آز سپدیو بیٚیہِ موقعہٕ۔ محترم اسحاق صٲبس ووت واریاہ کال ونان، ارشاد صٲب، سانہِ مٔشیٖد دِ پروگرام اکھ، مگر پانسٕے اوس نہٕ ٹایم یِوان کینٛہہ۔ أسۍ ٲسۍ کالہٕ تہِ ڈسٹرکٹ اسلام آبادس اندر گوپال پور، تتہِ تہِ ٲسۍ پروگرامس، تِمو ونیاو، آز ونیاو ییٚتہِ کیو اسلام آباد کیو سٔڈرِ کیو، اَسہِ دِیِو پروگرام اکھ۔ مےٚ دوٚپُکھ، نہ، مےٚ چھُ آز ڈسٹرکٹ شُپینس منٛز تِمن ڈیٹ تھوٚمُت۔ پتہٕ پیوٚو مےٚ اسلام آبادُک پروگرام پوسٹ پونٕے کرُن تہٕ تُہنٛدسٕے خدمتس منٛز حاضرِ خدمت گژھُن۔ بہرحال، وقت مختصر زٲنِتھ، اگر منٹ پتہٕ گژھن تہِ لیٹ تھوڑا، مےٚ گژھِ تتھ معٲفی دِنۍ، کیازِ ییٚتہِ چھُ پروگرام اصلی ختمہِ شریٖفُک۔ تہٕ تبلیغی پروگرام تہِ گوٚو اچانکس منٛزٕے۔ بہرحال، بیسکلی اوس یہِ میٲنۍ نصیٖبس بیٚیہِ اَکہِ پھِرِ تُہنٛدِس خدمتس منٛز واتُن تہٕ ییٚتھٮ۪ن پروگرام کرُن۔ آیت کٔر مےٚ تلاوت تُہنٛدِس خدمتس اندر سورہ یونس کہِ حوالہٕ۔ بس، امے مطابق آسہِ میون موضوع مختصر وقتس منٛز تُہنٛدِس خدمتس منٛز۔ رب فرماوان، الا، خبردار۔ کتھ کٔرۍزیو سۭتۍ سۭتۍ مےٚ جواب۔ جواب دیٖزیو سۭتۍ سۭتۍ۔ الا، خبردار۔ ان، بے شک، اولیاء اللہ، یِم اللہ تعالیٰ سٕنٛدۍ ولی چھِ۔ ولیُک جمع چھُ اولیاء۔ ولیُک جمع چھُ اولیاء۔ شاباش، ؤنِو، ولیُک جمع چھُ اولیاء۔ کتھ کٔرِو۔ مےٚ یِیِو نہٕ اَتھ ژھۄپہٕ کٔرِتھ بیٚہنَس آے کینٛہہ۔ ورنہ اگر تۄہہِ ژھۄپہٕ کٔروٕ، بہٕ زیٹراوو، بہٕ ترٛاوو پَتہٕ سارے کَتھِ یَلہٕ، یاد تھٲیزیو۔ اس لیے کٔرِو کَتھ۔ ألا إن أولياء الله، خبردار بے شک یِم پروردگار سٕنٛدۍ، شاباش، یِم خۄداے سٕنٛدۍ اولیاء چھِ، لا خوف علیہم۔ ییٚتہِ چھُوا؟ مےٚ کُن چھُوا برابر؟ ماشاء اللہ۔ لا خوف علیہم، یِمن چھُنہٕ کانٛہہ خوف۔ یِمن چھُنہٕ۔ پتہٕ برونٛٹھ کرن مےٚ سۭتۍ کتھ سٲری۔ برونٛٹھ یوت نہٕ کینٛہہ، پٔتِم تہِ کرن تھوڑا کتھ۔ ولا هم يحزنون، نہ آسہِ یِمن قیامتٕکۍ دۄہ غم۔ کٔژ چیٖز آے؟ بڑِ ؤنِو۔ کیٛاہ کیٛاہ؟ یعنی نہ آسٮ۪کھ دُنیاہَس منٛز خوف۔ آ، ماشاء۔ اَمیُک چھُ تۄہہِ بار بار بوٗزمُت عٲلمَن نِش۔ مگر بہٕ تارٕ گۄڈٕ تھوڑا فِکرِ، یہِ الا، الا کیٛازِ ووٚن پروردگارن؟ تُہۍ چھِوا میٲنۍ جگر کھنٛڈ ییٚتہِ سٲری؟ ماشاء۔ اگر زرکنس منٛز وُنۍ پاور موٚٹ آسہِ، یہِ آسہِ خراب گٔمٕژ، اَتھ آسہِ شاٹ گوٚمُت، یا فیز آسہِ پیوٚمُت پتھر، لٔنٛڈ آسہِ پیٚمٕژ پتھر، زرکنٕکۍ چھِ أتی سٲری بِہِتھ، أتھۍ پاور مۄچہِ نِشی۔ اورٕ یِمہٕ بہٕ، چاہے میون فاروق صٲب چھا، اسحاق صٲب چھا، شوکت صٲب چھا، باقٕے صٲب چھا، بہٕ ییٚلہِ اورٕ یِمہٕ، مےٚ چھَنہٕ پَے یہِ کینٛہہ، زرکنَس منٛز چھِ پیٚمٕژ پاور لٔنٛڈ، یہِ چھَنہٕ مےٚ پَتہ کینٛہہ۔ بہٕ آس اورٕ، فاروق صٲبَن دِژ مےٚ کرٛٮ۪کھ، ارشاد صٲب، خبردار۔ یعنی برونٛٹھ نہ حظ پٔکۍ زِ نہٕ کینٛہہ، اَتہِ چھُ خطرٕ۔ مےٚ ما ٲس پَیی؟ تُہۍ چھِوا ییٚتہِ سٲری؟ مےٚ ما ٲس پَیی؟ ووٚن کٔمۍ؟ فاروق صٲبَن، اسحاق صٲبَن، مولوی صٲبَن۔ کٲنٛسہِ نہٕ کٔرِو کِہیٖنۍ زِ مولوی صٲب، خبردار۔ اور نہ حظ پٔکۍ زِ نہٕ۔ اگر ژٕ اور پوٚکُکھ، بَڑِ ؤنِو۔ خطرٕ چھُ۔ بلا تشبیہ تمثیل، یِتھے پٲٹھۍ دوٚپ پروردگارن، الا، خبردار۔ ایمانس کُس نِمن ژوٗرِ؟ تلہ بڑِ ؤنِو سٲری۔ شیطان۔ مگر خداین دوٚپ، الا، بہٕ چھُ خطرٕ۔ اگر تۄہہِ ایمان پنُن بچاوُن چھُو، تُہۍ پٔکِو میانٮ۪ن پتہٕ۔ نہ، بڑِ ؤنِو سبحان اللہ۔ ماشاء اللہ۔ صرف آپ کو ہم سبحان اللہ یوں ہی نہیں کہلواتے ہیں۔ ایک ایک سبحان اللہ پڑھتے جاؤ، اللہ آپ کے لیے جنت میں ایک ایک درخت گاڑ دیتا ہے۔ ماشاء اللہ، یہ حدیث میں آیا ہے۔ گوٚو خداین فرمو، اگر تُہۍ ایمان پنُن بچاوُن چھُ۔ ایمان بچاوُن چھُ۔ بچاوُن چھُ، تُہۍ پٔکِو زلکا ریشس پتہٕ، تُہۍ پٔکِو ریشمٲرۍ صٲبس پتہٕ، تُہۍ پٔکِو آڑہن کِس گنج بخش صٲبس پتہٕ۔ ییٚلہِ تُہۍ یِمن پتہٕ پتہٕ پٔکِو، ایمان۔ تُہۍ چھِو کتھٕے کران۔ آز چھُنہٕ شب کینٛہہ، نہ چھُ روزدٔری۔ تُہۍ کیٛازِ چھِو ڈاوُن گوٚمُت بیٹری؟ نہ، کتھ تہِ کٔرِو سۭتۍ سۭتۍ۔ حضرتِ، بہٕ کرٕ اولیاہن ہٕنٛدِ موضوعٕچ کتھ پتہٕ عرض، تھوڑا دِمہٕ بہٕ گۄڈٕ تعارُف کہِ یُس آز سانٮ۪ن جوانن نٮ۪مازن پٮ۪ٹھ تکبر چھُ گوٚمُت، فخر چھُ گوٚمُت۔ اکھ شخص آو در خدمت رسول اکرم صلی اللہ علیہ وسلم۔ صلی اللہ علیہ وسلم، دوٚپُن، "ٹاٹھہِ نبی، مےٚ پرنٲیِو کلمہٕ۔ مےٚ پرنٲیِو حظ کلمہٕ۔" صحابو، أمۍ پوٚر کلمہٕ، نبی فرمووُس، "پَر سا لا الہ الا اللہ محمد صلی اللہ علیہ وسلم۔" ییٚلہِ کلمہٕ پوٚرُن، میانیو جوانو، میانیو بزرگو، کلمہٕ یوت پوٚرُن، نہ چھَن وُنہِ نٮ۪ماز پٔرمٕژ، نہ چھَن روزٕ تھٲومٕژ، نہ چھُن حج کوٚرمُت، نہ چھُن زکوٰۃ دیُتمُت، کلمہٕ یوت پوٚرُن، جہادٕچ کرٛٮ۪کھ گٔے۔ بڑِ، بڑِ، بڑِ۔ جہادٕچ کرٛٮ۪کھ گٔے۔ دوٚپُن، "فداک عینای یا رسول اللہ۔" کیٛاہ ووٚنمَس؟ کیٛاہ ووٚننَس؟ چشمہٕ وَندَے۔ کیٛاہ ووٚننَس؟ مگر صحابی ٲسۍ وَندان۔ تِم ٲسۍ نہٕ سانہِ پٲٹھۍ وَننٕے یوت۔ تِم ٲسۍ وَندان۔ أسۍ تہِ وَندو، چشمہٕ بَڑِ بَنوس، "فداک عینای یا رسول اللہ۔" ٹاٹھہِ نبی صلی اللہ علیہ وسلم، بہٕ حظ وَندَے پننہِ چشمہٕ یا رسول اللہ، بہٕ حظ وَندَے پنُن جان یا رسول اللہ، بہٕ پَرٕ حظ نٮ۪ماز کِنہٕ بہٕ نیرٕ؟ نٮ۪ماز پَرا کِنہٕ جہادس نیرٕ؟ واپس فرموو چٲنۍ تہٕ میٲنۍ تاجدارن تہٕ غمخارن حضرت محمد صلی اللہ علیہ وسلم۔ دوٚپُن، میانہِ یارو، نٮ۪ماز گٔے پتہٕ، پہلے جہاد میں چلو۔ گۄڈٕ کوٚت نیر؟ بڑِ ؤنِو، گۄڈٕ کوٚت نیر؟ جہادس۔ ییٚلہِ جہادس درٛاو،